نارے 370 ہٹاؤنے پتہ کیا سپدیو اسی گوڑ 4G پہ PUBG گندن ونی چھی اسی 2G انجنک پہ پنس مزس مز پکن گولی چلتن یہ کری پنس مزس مز مسیج سینڈ اوتام اسی MLA سنز پیٹھ ونی چھی MLA یس ہیت لت مڈ کرن ویڈیو کالی پیٹھ اوسی اوتام یون بوزن سندر ونی چھی غلام کاک یون بوزن اوتام اوسی PhD وول تے کلاس 4th فارم برن ونی گسی 12 5 لٹ فیل آسن اد ہکی فارم برت گریجویشن اوسی 4 ورین مز کمپلیٹ گسن ونی چھ 5-6 وری پیون دیون توتام چھی آسن بڑببن دویم زنان تی لجمت ژھارن اوتام اسی 4G پیکس پونس دیون تو 4G سپیڈ اسی میلن ونی چھی 4G پیکس پونس دیون اور چھی 2G سپیڈ یم دیون یہ گو سود یور چھی دیون گوڑس کی پونس یم چھی اور کھر پشراون گوڑ اوس کشیر مزی تھاون جیلس مز ونی چھی سود کالا پانی نیون زن چھک اسی آسن لانچر 10-15 رٹمت ونکن چھی اسی ہمسائے غلام رسول ہر مال حسن کاک 10 وری گست اسی رامو جی شامو جی پنو جی گوڑو جی شاہ کالا مم کالا ہندوستان کئی وائرسس مز سکول بند 307 وٹناوی اس اگستس مزی سوری سانن بچن چھی ونی گبتی یون گپن بوزن یمن چھی فش ونن یمن چھ باسن اما ون باتھ رومو فش یت کال یم یزارس مزی چھ ژھنن فش کرت گوڑو اوسی سٹیٹ دربجکٹ سرف ٹکٹ ونی چھ ڈومب سائل سرف ٹکٹ میں چھ باسن اسی جلدی تیت کان کاکد بناون یت پیٹ اسی اور اسی زنان ترم فری اوتام اوسی سٹیٹ ونی چھ ٹوٹی مز یوتی فرق اوتام اسی اسلام آباد پیٹ کھنبل قدلس تام کھکھٹ دیون ونی دیون بٹیونگ تام نارے اگر ویڈیو پسند آوی سے کری یت ویڈیوس لائک بے کری چینل سبسکرائب یت ناو چھ کشر یوٹیوب